یُس زَن حضرت خدیجۃ الکبریٰ سلام اللہ علیہا۔ سُنی برادری ما چھِ اَتھ ہوا دِوان؟ تِکیٛازِ نام تہٕ نِشانہٕ چھُ آنٛحضرت سُنٛد دُنیاہَس منٛز ساداتَن ہُنٛد أمسٕے مُکرمہ سٕنٛدِ وٲسطہٕ۔ یہِ ٲس ملکن سۭتۍ کتھٕ تہِ کران، ملک ٲسۍ أمِس نِش یِوان تہٕ گژھان، یِتھ پٲٹھۍ حضرت سارہ، حضرت مریم علیہم السلام تِمن نِش اوس یِوان۔ مقام کوتاہ چھُ أمِس جناب، مقام کوتاہ چھُ۔ بٔڑ تاجرہ عربٕچ، عربٕچ تاجرہ۔ سورُے مال یہِ اوسُس، تہِ کوٚرُن اِسلامَس تہٕ آنٛحضرتَس قۄربان۔ پَتہٕ روٗز نہٕ مالدار کِہیٖنۍ تہِ۔ سورُے دِژٕن چھَپہِ اِسلامَس۔ یہِ کوٚر مےٚ تبرُکُن تۄہہِ عرض۔ تہٕ تَمہِ ساتہٕ اوس نہٕ آنٛحضرتَس تزویٖج بیٛاکھ کِہیٖنۍ۔ پَتہٕ ییٚلہِ تِمو وفات کوٚر، تہٕ پَتہٕ کوٚر تِمو تزویٖج مدیٖنَس منٛز۔ واریاہ، واریاہ تزویٖج کٔرِکھ، واریاہ تزویٖج۔ تہٕ حضرت خدیجۃ الکبریٰ یۄس چھِ، یعنی تسٕنٛدیو، کیٛاہ وَنہٕ بہٕ اَتہِ، بہٕ چھُس احتیاط سان اَتہِ کلام کران۔ وَنان چھِ تَس آسہٕ ژور کورِ حضرت خدیجۃ الکبریٰ ٲس، مگر اَتھ منٛز چھُ تامُل اَسہِ۔ أڑۍ علماء چھِ تحقیٖق کران، نہ سا اَکٕے کوٗر، سۄ چھِ حضرت زہرا سلام اللہ علیہا۔ باقی آسہٕ حضرت خدیجس، یِم آسہٕ بِنزٕ، یِم آسہٕ رچھمژٕ آنٛحضرت۔ یِمن ٲسۍ وَنان رسوٗل سٕنٛزٕ کورِ پَتہٕ۔ یہِ چھِ محققن ہٕنٛز کٲم۔ یہِ چھُنہٕ پَتہٕ کٔرِو تُہۍ نیٚبرٕ کَنہِ بحث۔ نہ، یہِ چھِ محققن ہٕنٛز کٲم۔ تَمہِ پَتہٕ اگر ژور تہِ آسَن تہٕ اَسہِ کیٛاہ چھُ؟ آسَن ژور آسَن۔ تہٕ بیٚیہِ ٲسۍ تَس زٕ فرزند، حضرت قاسم، حضرت طاہر، زٕ فرزند حضرت خدیجۃ الکبریٰ۔ تہٕ یِمو کوٚر وفات مکس منٛز۔ تہٕ وۄنۍ ما روٗد آنٛحضرتس گوٚبُر کانٛہہ؟ یُتھُے مُنافِقو، مُشرِکو یہِ واقعہ وُچھُکھ، دوٚپُکھ، یہِ گوٚو نیٚپوٚتُر۔ نیٚپوٚترِس چھِ وَنان عربی زبٲنۍ منٛز ابتر، ابتر، ابتر۔ إن شانئك هو الأبتر۔ نیٚپوٚتُر۔ دَپان ٲسۍ، بس یہِ بُڈیو وۄنۍ تہٕ یہِ تہِ نیرِ دُنیا منٛزٕ۔ یُس دیٖن أمۍ اوٚن، یہِ مۄکلاوو أسۍ، ژھٕنو ترٛٲوِتھ، أسۍ گژھو تٔتھۍ دیٖنَس کُن، یَتھ پٮ۪ٹھ أسۍ ٲسۍ، کُفرَس کُن۔ ٲسۍ یِم پَتہٕ پانہٕ دِوان آنٛحضرتَس نظم لیکھان، شٲعری کران، تَتھ منٛز وَنان، محمد ابتر، محمد ابتر، محمد چھُ نیٚپوٚتُر۔ آل یِم أمِس ٲسۍ، یہِ روزِ زِندٕ قبرن ہٕنٛدِ سۭتۍ، قبرن ہٕنٛدِ سۭتۍ تِم تہِ گُزرے۔ پتہٕ ٲسۍ تِمو منٛز اوس زیادٕ یُس مٲدانس منٛز اوس یِوان، سُہ اوس عمرو عاص تہٕ عمرو عاص چھِ یَتھ وَنان، یہِ عمرو عاص، عمرو عاص چھُ اصلی۔ عمرو عاص، تَس چھُ ناو عاص مٲلِس۔ تہٕ تَس چھُ ناو وائل، یعنی بُڈِ بَبَس۔ مُشرِک اوس۔ سُہ اوس نہٕ کِہیٖنۍ پَرٕ تھاوان آنٛحضرتَس پامہٕ دِتھ۔ محمد ابتر، محمد ابتر، محمد ابتر۔ اچھا۔ وۄنۍ چھُ مٔشیٖد کیٛاہ چھُ۔ پَتہٕ ییٚلہِ ہِجرت گٔیہِ، حضرت خدیجہن تہِ کوٚر وفات، حضرت ابو طالب علیہ السلامن تہِ کوٚر وفات۔ اَتہِ گٔے بے بس آنٛحضرت، پیوٚو پَتہٕ پَنُن وطن ترٛاوُن۔ پَتہٕ دعوتی مدیٖنہٕ کیو لوٗکو، تِم ٲسۍ کٲفِر، تہٕ تِمو اوٚن اِسلام تہٕ دِتُکھ جایہِ پناہ مدیٖنَس منٛز آنٛحضرتس۔